من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Class 7th, subject Kashmiri, date 28/7/2020، topic سوالن ہٕنٛدۍ جواب۔ السلام علیکم میانیو گوٚبرو، وارٕ تھٲوزیو خیال۔ تۄہہِ چھُو ترٛےٚ سوال اَتھ کٔرمٕتۍ، وۄنۍ چھُ اَتھ ژوٗرِم تہٕ پوٗنٛژِم سوال۔ ژوٗرِم سوال چھُ، راز سنٛدمان سٕنٛدۍ زٕ نیٚچوۍ کٕم ٲسۍ؟ راز سنٛدمان سٕنٛدۍ زٕ نیٚچوۍ کٕم ٲسۍ؟ أمِس ٲسۍ زٕ نیٚچوۍ، أکِس اوس ناو کامن دیو تہٕ دوٚیمِس اوس ناو مرہن دیو۔ سمجھ چھوا یِوان؟ سہل سوال۔ پوٗرٕ تھٲوزیو خیال تہٕ نوٹ بُکس پٮ۪ٹھ تھٲوزیو لیکھِتھ۔ سوال نمبر 5، کٲشرٮ۪ن رٮ۪تن ہٕنٛدۍ ناو لیکھِو۔ کیونکہ أسۍ چھِ کٲشِرۍ سٲری، اَسہِ چھُنہٕ تِمن رٮ۪تن ہُنٛد ناو پتہ کینٛہہ۔ أسۍ چھِ وَنان، أسۍ چھِ عام طور وَنان، ییٚلہِ وَنان کہِ آز کُس رٮ۪تھ، آز ہا وَنان فرؤری یا جنؤری یا مارٕچ۔ تہٕ لہذا کٔرِتھ اَسہِ چھُنہٕ پننٮ۪ن رٮ۪تن ہُنٛد ناو، کٲشِرٮ۪ن رٮ۪تن ہٕنٛدۍ ناو چھِ نمبر 1 وَیک، نمبر 2 زیٹھ، نمبر 3 ہار، نمبر 4 شرٛاوُن، نمبر 5 ۂد رَتھ۔ اَتھ چھِنہٕ بودروُن وَنان کینٛہہ، اَتھ چھِ وَنان ۂد رَتھ۔ نمبر 6 آشتِک، نمبر 7 کارتِک، نمبر 8 مُنجہور، نمبر 9 پوہ، نمبر 10 گوٚو ماگ، نمبر 11 گوٚو پھاگُن، نمبر 12 کیٛاہ سا گوٚو گوٚبرو ژِتھٕر۔ اللہ تعالیٰ کٔرِنو تھٲینو وار۔